रॉड बूझू क्या बूझू क्या है देखो ये वाली बाइक तेल का जो ब्रिज बन के था ना टेंपो ऐसा नहीं कि लड़ाई ये बनी टाइम से इंडियन ब्रिज है आने का रखा तो चलो वो से गेम मार मैं जो कर रही थी ये गेम को रेडी कैसे आता ना देखो ना पूरे जो मोर पूरे जो मोर को तुम मीटिंग शो देख रहे हो मैंने व्हाइट हाउस सीट क्या चॉइस कर आज तक ना बच्चों आज तक टाइम चालू कर चुके रिपेयरिंग गैस कर लाइटिंग वाइटिंग गैस Yeah.
بو داغلال ناوان مسافري شبابو ودنا باباس كه ملال قمتس زور وارس چنكا سكيناس زنجر مت راوان مسافري ودنا يب ونها فنشتي باباس كهمال قمتس زور وارس كوچن سكيناس زنجر مت راوان مسافري شباب ودنا يب ونها بنشتي باباس كهملال قمتس زور وارس چنكا سكيناس زنجر مت راوان مسافري شباب ودنا ما فيش ما قبلش جاهز زين السكورة يا سم مسافر عش يب ونها بنشتي باباس كملال قمتس زور وارس چنكا سكيناس زنجر مت راوان مسافري شباب ودنا بابا مبوس جد چمنو يتي ودان تمن چيم درد دبي بوار چنكا اسيران بارمت راوان مسافري شباب ودنا بسم الله جل الله
الان كذي صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين بسم الله الرحمن الرحيم قل هو الله أحد الله الصمد لم يلد ولم يولد ولم يكن له كفوا أحد بسم الله الرحمن الرحيم قل هو الله أحد الله الصمد لم يلد ولم يولد ولم يكن له كفوا أحد بسم الله الرحمن الرحيم قل هو الله أحد الله الصمد لم يلد ولم يولد ولم يكن له كفوا أحد كذلك الله ربنا كذلك الله ربنا كذلك الله ربنا اللهم اغفر للمؤمنين والمؤمنات والمسلمين الأحياء منه والأموات تابع بيننا وبينهم بالخيرات إنك مجيب الدعوات إنك على كل شيء قدير برحمتك يا أرحم الراحمين صلوات اللهم صل على محمد وآل محمد وأجل فرجه اللهم صل على محمد وآل محمد وعجل فرجه بابرکت و مرلور و سلامتی مولانا مولوی عمران رضا انصاری آواز بلند صلوات اللهم صل على محمد حضرت علی اصغر سُنٛد ناو ہیوٚت وٕنی دوٚپنو حضرت علی اصغر سٕنٛدِس ناوَس پٮ۪ٹھ پٔرِو سلوات لَمہِ ساتہٕ تَمہِ ساتہٕ لٲجِو ژھۄپہٕ ییٚمہِ ساتَن میٛٲنِس ناوَس پٮ۪ٹھ ووٚننو ساروی ؤجِو سلوات تُہۍ کیٛازِ چھُو مےٚ گۄناہگار بَناوان
چھو الیاس گرسون ایم دتنو تو سوال الیاس گرسون یہ قوم کیا اش یوتا شنگت حضرت الیاس گر چھو باب الحوائج باب الحوائج تری چھو باب الحوائج اس اکھ چھو حضرت موسی بن جعفر بیش ابو الفضل العباس بیش الیاس گر وین ونیو تو می الیاس گر کیا اش باب الحوائج دپان یم ساتن سو لکٹ اوس یم ساتن پگاہ اوشرا اوس گسن وول رباب تم سن موج اس تم سر راتسن کلس پٹھن مونی اسس کران دپان اسس اگر بچو ہم اگر رود ہم ب بناوت سے برابر حضرت عباس اس تم سن دتو تو صدا چھپ کرو میون دتو صدا یس نہ نالین تم سن نالین کسیف ترین شخص شسن مرد قوم چی بنیو سلام سلام صلوات چھن کا کہ تو خدا اس یا نبی اس کا احسان تھاوان یشو تو پن پاکیزگی کھون سبب یشو تو پن پاکیزگی ہن سبب ذکر آل محمد جو تو ذکر مگر بہرحال ون ون تھوک یہ انسان الفاتحہ بسم اللہ الرحمن الرحیم الحمد للہ رب العالمین الرحمن الرحیم مالک یوم الدین ایاک نعبد و ایاک نستعین اهدنا الصراط المستقیم صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین بسم اللہ الرحمن الرحیم قل هو اللہ احد اللہ الصمد لم یلد ولم یولد ولم یکن له کفوا احد بسم اللہ الرحمن الرحیم قل هو اللہ احد اللہ الصمد لم یلد ولم یولد ولم یکن له کفوا احد بسم اللہ الرحمن الرحیم قل هو اللہ احد اللہ الصمد لم یلد ولم یولد ولم یکن له کفوا احد کذلک اللہ ربنا کذلک اللہ ربنا کذلک اللہ ربنا اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات تابع بيننا وبينهم بالخيرات انك مجيب الدعوات انك على كل شيء قدير برحمتك يا ارحم الراحمين صلوات اللهم صل على محمد وآل محمد اعوذ باللہ من الشیطان العین الرجیم بسم اللہ الرحمن الرحیم الحمدللہ رب العالمین الصلاۃ والسلام علی اشرف الانبیاء والمرسلین ابو القاسم محمد اللهم صل علی وعلى اهل بيته الطيبين الطاهرين المعصومين المحرومين الذين اذهب الله عنهم الرجس وطهرهم تطهيرا اللهم صل على محمد وآل محمد ولعنة الله على اعدائهم اجمعين من يومنا هذا الى قيام يوم الدين اما بعد فقد قال الله سبحانه تبارك وتعالى في كتابه المبين وهو اصدق الصادقين وقوله الحق بسم الله الرحمن الرحيم والعصر ان الانسان لفي خسر الا الذين امنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر صلوات اللهم عزیزان گرامی قبل اس کے بورد موضوع گھے اس تہ میں بروہ کنتھن تھو سورہ والعصر بچس یسان تہ کی معلومات دین
یم زن آز صبحک پٹھن محرمس محرمکن جلوسن متعلق گئی پانچتٲجی دۄہ گٔے اَسہِ گورمنٹ آف جموں اینڈ کشمیٖرس سۭتۍ کَتھ باتھ کَران یَتھ منٛز یِم زَن تنظیٖمہٕ ییٚتہِ چھِ یِم زَن محرمکٮ۪ن عیامَن ہُنٛد سَنٛز چھِ کَران چاہے تَتھ منٛز شہرٕچہِ کینٛہہ تنظیٖمہٕ آسَن چاہے گامَن ہٕنٛز تنظیٖمہٕ آسَن یا بِلالفاظ دیگر چاہے تَتھ منٛز آل جموں کشمیٖر شیعہ ایسوسیشَن آسہِ چاہے تَتھ منٛز انجمن شریعہ شیان یُس زَن آغا سعید حسن صٲب چھِ وٕچھان یا انجمن شریعہ شیان یَتھ زَن ہادی صٲب چھِ وٕچھان اِتحاد المسلمین تہِ اوس تَتھ منٛز تہٕ بیٚیہِ ٲسۍ کینٛہہ لُکھ یہِ چھُ یہِ سُہ یَتھ منٛز أسۍ پانہٕ ؤنۍ بِہِتھ سٲری ہر کٲنٛسہِ اوس پَنُن نُمایِنٛدٕ چُنمُت أسۍ ٲسۍ ڈِفرَنٛٹ لٮ۪ولَن پٮ۪ٹھ یِمَن یِم زَن جلوٗس زٕ چھِ یِمَن ڈِفرَنٛٹ لٮ۪ولَن پٮ۪ٹھ ٲسۍ ڈِفرَنٛٹ اَفسَرَن سۭتۍ ٲسۍ کَتھ کَران تاکہِ یُس زَن ٲٹھمہِ ہُنٛد جلوٗس چھُ اَکھ یی ٲٹھمہِ ہُنٛد جلوٗس کَڑنہٕ تہٕ بیٚیہِ یی دٔہمہِ ہُنٛد جلوٗس کَڑنہٕ میٖٹِنٛگہٕ گٔے واریاہ خُلاصَس منٛز وَنہٕ بہٕ میٖٹِنٛگہٕ گٔے واریاہ گارمٮ۪نٛٹَن تہِ ہٲو تِمو تہِ کوٚر یہِ ظٲہِر آمادگی ظٲہِر دوٚپُکھ أسۍ کَڑو مگر میٖٹِنٛگ منٛز یُس زَن اَکھ پویِنٛٹ آو یَتھ منٛز اَسہِ سارنٕے اعتراض اوس سُہ اوس یہِ کہِ تِمو ووٚن کہِ تُہۍ کٔڑِو حظ جلوٗس مگر تھٲیِو تُہۍ یہِ رٮ۪سٹِرٛکٹِڈ تۄہہِ توٚروٗ فِکرِ دوٚپُکھ تُہۍ کٔڑِو جلوٗس مگر اَتھ منٛز تھٲیِو تُہۍ زیادٕ کھۄتہٕ زیادٕ اگر پاٹِسِپیشَن گژھِ 300-400 پَتہٕ گٔے بیٚیہِ میٖٹِنٛگ یہِ وٲتۍ 2,000-ن پٮ۪ٹھ تہِ 5,000-ن پٮ۪ٹھ تہِ پَتہٕ جِناب گٔے کَتھ یُس زَن سون نُمایِنٛدٕ اوس یا باقٕیَن ہٕنٛدۍ تہِ نُمایِنٛدٕ ٲسۍ تِمو ووٚن تِمَن بِلکُل سیوٚد سریٖحَن ووٚنہَکھ دوٚپہَکھ زَن یہِ چھُ 30 وٕہٕرۍ اَسہِ تقریٖباً جلوٗس کَڑُن دوٚپُس یہِ اِمام حُسین سٕنٛدٮ۪ن عزادارَن ہٕنٛز چھِنہٕ أسۍ ہٮ۪کان مردُم شُمٲری کٔرِتھ کینٛہہ تِکیٛازِکہِ اِمام حُسین عزادارَن ہٕنٛز چھَنہٕ مردُم شُمٲری ہٮ۪کان گٔژھِتھ کینٛہہ یہِ چھُ اَکھ تیُتھ جذبہ اَکھ اَتھ منٛز کَپٲرۍ چھِ لُکھ یِوان دوٚپُس یہِ چھَنہٕ اَسہِ تہِ پَتہ کینٛہہ وۄنۍ کِتھ کٔنۍ سَمجاوہَکھ بہٕ کہِ یہِ چھُ سورُے پانہٕ اِمام زمان وٕچھان تِمَن تَرِ ہا نہٕ سُہ فِکرِ کینٛہہ بہرحال یہِ ڈِسکَشَن روٗد گژھان اَسہِ اوس ییٚتہِ چھِ اَسہِ کینٛہہ دوس یِم زَن اَسہِ ٲسۍ پنٛنہِ طرفہٕ سوٗزمٕتۍ آل جموں کشمیٖر شیعہ ایسوسیشَن اَلٹِمیٹلی گٔے دٔلیٖل یُتھُے گارمٮ۪نٛٹَس یِمَن اَفسَرَن ہیوٚک نہٕ یِمو ہیوٚک نہٕ ڈیسِجَن نِتھ کِہیٖنۍ تہٕ دوٚپُکھ کہِ وۄنۍ ہَسا واتہِ ہاے لٮ۪وَل گوٚو گَورنَرَس نِش اوترٕ شامَس چھُ اوترٕ صُبحٲے چھُ اَسہِ یِوان اطلاع کہِ گَورنَرَن حظ چھِ بُلٲومٕژ میٖٹِنٛگ کٔہِمہِ دوٚپُکھ 10:00 حظ گٔژھِو تُہۍ اٮ۪ولیبٕل اَسہِ اوس دعوت مےٚ تہٕ عٲبِد صٲبَس بیٚیہِ اوس انجمن شری شیان دۄشوٕنی آغا سعید ہادی آغا سعید حسن صٲبنہِ بیٚیہِ اوسُکھ کَم تانۍ اٮ۪ن جی او تھٲیمٕتۍ دوٚپُکھ یہِ چھُ أتہِ حظ ییٚتہِ آسان علمگری بازارَس منٛز چھُ کُس تانۍ اٮ۪ن جی او سُہ چھُکھ اوسمُت تھوٚومُت بیٚیہِ چھُ سید عباس رضوی ہاے گامُک تہٕ بیٚیہِ ٲسۍ کینٛہہ نَفر مگر تعجُب گوٚو اَسہِ یہِ نہ اِتحاد المسلم اوس نہٕ تَتھ منٛز کِہیٖنۍ نہ اوس اِتحاد المسلمن تَتھ منٛز نہ ٲسۍ میزبان تَتھ منٛز میزبان کَم چھِ ییٚمہِ روٗٹَس منٛز اَسہِ پَکُن چھُ تَتھ منٛز چھُ سُنی برادٔری تَمہِ منٛز اوسُکھ نہٕ کٕہٕنۍ وَنُن یہِ چھُس بہٕ تۄہہِ منہٕ اَن تہِ وَنان یہِ زَن تَتہِ گوٚو ییٚمہِ ساتہٕ أسۍ بیٖٹھ گورنر صٲبو یُتھُے تشریٖف اوٚن ساروی کوٚر تٔمِس کہِ تُہۍ آو أتھۍ سٲری تھوٚد ساروی کوٚر نَمستے وَمستے تہٕ یُتھُے اَتہِ ٲسۍ سٲری اعلیٰ اَفسَران بِہِتھ چیٖف سٮ۪کٹرٛی اوس بِہِتھ اے ڈی جی ٲسۍ زٕ ژور بِہِتھ کٔمِشنَر سٮ۪کٹرٛی ٲسۍ زٕ ژور بِہِتھ ڈی سی ٲسۍ بِہِتھ باقٕے ڈی سی ٲسِکھ تھٲیمٕتۍ آن لاین تاکہِ تِم وٕچھَن کہِ أسۍ کیٛاہ چھِ اَتہِ کَتھ گژھان کَران گۄڈنِچی کَتھ گٔے ییٚمہِ ساتہٕ أسۍ تور وٲتۍ ییٚمہِ ساتہٕ أسۍ بیٖٹھ ییٚمہِ ساتہٕ گورنرَس ووٚن تشریٖف اوٚن تہٕ ڈِوِجنَل کٔمِشنَرَس آو وَننہٕ یُس زَن بِدوٗری جی یور اوس تَمہِ دۄہ آمُت تۄہہِ اگر یاد آسہِ مےٚ چھُ بہٕ چھُس تَوَے موٗجوٗب یہِ تۄہہِ وَنان تاکہِ تُہۍ تہِ روٗزِو آشنا تِکیٛازِکہِ یِتھ کٔنۍ بہٕ عزادار چھُس تُہۍ تہِ چھُو عزادار یُس زَن تَتہِ سَپنیو سُہ وَنہٕ پَتہٕ پَتہٕ آو بِدوٗری جی تہٕ گۄڈنٮ۪تھٕے یُتھُے بِدوٗری جی بیوٗٹھ تہٕ تٔمۍ دوٚپ گۄڈنٮ۪تھٕے کہِ آپ اپنا پریٖچے کَرایہِ حسرتا لوگ مےٚ دوٚپ ژھٕنُس بَلایہِ أسۍ گٔے وَتنَسٕے منٛز پَروَتَن مےٚ دوٚپ چلو
امام اسکدر شاہ آمد میں دمس میرا نام عمران انصاری ہے میں آل جموں کشمیر شیعہ ایسوسیشن کو ریپرزینٹ کرتا ہوں یتھے ہو تو اس میں ون تو دوپن انصاری صاحب آپ بتائیے جو ہم نے سویدھائیں دی ہیں وہ آپ کو کیسی لگی کیا ون اس آمت یور دماغس مز یہ تھت کہ اس جلوس کڑو یا واپس ام دور کہ اس کس فیسلٹی تھو تھی بیچ عادت کہ اگر میں کھانا سوال پرسان بہت جواب دان بہس نوپ کران کی عربی پہ اخ مثال من یترکل باب یس مل جواب یہ آسان عربی واریا زانا گو اگر ٹھک ٹھک کری یہ بوزو اگر ٹھک ٹھک کری اگر چھوئی ٹھوئی دکھ جواب اگر ٹھک ٹھک کری چھوئی نا دکھ جواب تہ تروا فکر خبر تروا فکر میں دوں تمس جواب مے دس بدوری جی آپ کس فیسلٹی کی بات کر رہے ہیں دوپن محرم ریلیٹڈ جو ہم نے فیسلٹیز دی میں نے بدوری جی جتنا مجھے پتا ہے جو میرے پاس معلومات ہیں بس گورنر اس کو مانا میں جو مجھے اطلاع ہے اس کے حساب سے یہ میں نے دیکھا ہے کہ شہر میں آپ جہاں جہاں گئے ہیں آپ نے وزٹ کیے آپ کو لوگوں نے بتایا ان کی مشکلات کیا ہیں لیکن آپ گئے آپ نے مشکلات سنی فوٹو اٹھایا اور گھر چلے گئے کیا صحیح تی چھا صحیح میں وون تمس اتھ کنیتھ یتھے میں یہ وون مے وچ گورنر چھ مے کن وچھان مے دوپ گورنرس مے ایل جی ایس مے دوپس ایل جی صاحب میں آپ سے مخاطب ہوں تب تل کالت ہو مے دوپس مجھے آپ سے گلا ہے ہماری قوم کو آپ سے گلا ہے تمہیں کیا گلا ہے مے سر ایل جی صاحب آپ کو یہ پتا ہے کہ یہاں امرناتھ کی یاترا چل رہی ہے اسی اسنا میں یہاں ایام ازا ہے مے سر گورنر صاحب آپ بہت شیطان بہ تیار گوت مجھے پتہ ان کیا کر شیطانہ اصل حساب اس غلط حساب مے دوں مثلا ایل جی صاحب جو میری معلومات ہے آج تک جس وقت میں آپ کے ساتھ بات کر رہا ہوں 366,000 لوگ امرناتھ جی کی یاترا کر چکے ہیں میں اس 1,00,000 سے زیادہ فوج آپ نے استعمال کی ہے تاکہ وہ جو یاتری آئے ہیں اپنی شردھا سے وہ اس ہندی پہ کر مجھے ہندی تہ تگا بے تمہن پن تم مقدسات پہ تم پن مقدسات آمت وچن تمو وچ تہ کرو تم فیسلٹی بہترین مس گورنر صاحب مے صرف یوت یوت دکھ کہ سانہ خطر آخ نٹ لٹ وقت تور صبح ونکس اتے پہ تک میٹنگ کر مو دس سہس مسلمان دکھ کہ اس آخ نہ پان وچن کی بہت اوے موجود ون تاز کہ بچپن پہ ہچن یم سات گھر زیٹھ کن چیزس من دلچسپی دان زن گرک آزا زن گرک اہل بیت زن گرس من روزن ول تم دپان چونکہ زیٹھ یت کامہ واریاہ زیادہ عزیز سمجھان مے دس تم تزیز سمجھان بس یہ کت ز تو چانین یمن افسرن چاہے یہ چیف سیکرٹری چاہے یہ چاہے یہ چاہے ہو یمو مز تہ آو نا یتھے یمن جواب آو نا کہین چیف سیکرٹری وون مے دوپن عمران صاحب آپ غلط بول رہے مے چیف سیکرٹری صاحب آپ کیا غلط مے کیا میں نے کیا ایسی بات کی جو آپ کو غلط لگی بیوٹھ مے وانی گورنر آپ سنیے میں نے سر پہلے مجھے یہ بتائیے مجھے ایکیوز کیا گیا کہ آپ نے غلط بات میں چیف سیکرٹری صاحب کیا غلط بات دوپن آپ سیکٹیرین ہیں کیا ون آپ سیکٹیرین ہیں سیکٹیرین مطلب گو تھیان فرقہ پرستی یہ کرو مس اوز بلّہ مس میں سیکٹیرین میں دس ہم ویلکم کرتے ہیں جو بھی یہاں آتا ہے مس کشمیر کے لوگ ان کو ویلکم کرتے ہیں مس اور آپ مجھ پر یہ تہمت دے رہے ہیں مس یہ تہمت مجھے برداشت نہیں ہے گورنر صاحبن وہ دوپن آپ بات سنیے پہلے میں نے پہلے ان کو کہیے یہ کلام واپس لے لیے کہ انہوں نے مجھے ایک تہمت دی دوپن آپ بیٹھ جائیے بہتس تو مس گورنر صاحب میں نے کس کا ڈکٹیشن نہیں سنا ہے تو آپ کون ہوتے ہو ڈکٹیشن دینے والے یم ساتن میں امام چھو پنن بہ رٹا تم سن ڈکٹیشن کہ بہ رٹ یم سن ڈکٹیشن یہ گئی کات باقی حضرات اس تتھ تم رود بہت پت کیا کور تمو اندر مے چھن تبی پتہ کی مگر تہند ذریعے یم ممبر کے ذریعے تو میڈیا کے ذریعے تھی مے وونمت مے دوپ اگر انشاء اللہ پگہ یم ساتن عظیم
شان سان ٲٹھمیُک جلوٗس نیرِ دٔہمیُک جلوٗس نیرِ مےٚ تہِ کٔرۍزیو شُمار عزادارَن منٛز یِتھ کٔنۍ باقٕے عزادار چھِ، غلط ووٚن ما کینٛہہ؟ یی اوس سارنی ہِنٛدِ بقا خٲطرٕ تہٕ حُسینیت کہِ بقا خٲطرٕ پٔرِو بُلنٛد تریٖن صلوات. لشکر بھی تمہارا سردار بھی تمہارا، تم جھوٹ کو سچ لکھ دو اخبار بھی تمہارا، تم جھوٹ کو سچ لکھ دو اخبار بھی تمہارا، ظالم تیرا دور چلنے والا نہیں، مظلوم تیرا خون بہنے والا نہیں، ان اندھیروں کو چیر کر ایک نور آئے گا، تم ہو فرعون تو موسیٰ ضرور آئے گا، بنا میں امام زمانہ بلند سلوات، اللہم صلی علی محمد وآل محمد. اجل فرج یہ اوسم دلس پیٹھ یہ دوپ مے بوان تکیاز کی یہ اوس نہ موضوع سیاست سے جڑت کی یہ اوس حسینیت سے جڑت توے کرم جسارت تہند یم پانچ سات منٹ رٹم مے دیزو معافی اگر مےٚ تُہۍ کُنہِ خٲطرٕ چھُو معطل کٔرمٕتۍ مےٚ دِیِو تَتھ خٲطرٕ معٲفی. موضوٗع چھُ میون وَل اَصرے اِن الانسان لفی خُسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. عزیزان گرامی، ییٚمہِ ساتہٕ أسۍ لغت وٕچھان چھِ، ییٚمہِ ساتہٕ أسۍ عربی زبانہِ منٛز ترجمہٕ چھِ یَژھان کَرٕنۍ اَتھ آیے مُبارکہَس، اَتھ منٛز چھُ اَکھ لفظ یُس زَن ییٚمہِ لفظَن زَن اِنسان کَنفیوٗز ژھُن کٔرِتھ، وَ تواسو بے حق وَ تواسو بے صبر، سارنٕے پَتہ کیٛاہ چھُ، اِلَّا الَّذِینَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ، سارنٕے پَتہ کیٛاہ چھُ، مگر اَکھ یُس زَن یہِ لفظ اللہ تبارک و تعالیٰ ییٚمیُک سُہ قسم ہٮ۪وان چھُ، بہٕ اوسُس لغتَس پٮ۪ٹھ وٕچھان کہِ اَمِکۍ معنی کۭتیٛاہ چھِ، اَمِکۍ معنی کۭتیٛاہ چھِ. 30 کھۄتہٕ زیادٕ وٕچھ مےٚ، ییٚمہِ ساتَن مےٚ وٕچھ اَمِکۍ مُشتقات کَم چھِ، مےٚ وٕچھ 30 کھۄتہٕ زیادٕ مُشتقات نیران چھِ. چوٗنٛکہِ مےٚ ٲس وَل عصرَس پٮ۪ٹھ مجلِس پَرٕنۍ، مےٚ دوٚپ بہٕ تُلَکھ تِم الفاظ یِم زَن مےٚ ضوٚرَتھ لَگَن پَگاہ مجلِس پَرنہٕ خٲطرٕ، بہٕ کَرٕ تۄہہِ برونٛہہ کَنٮ۪تھ تِم بیان. عزیٖزانہِ گرامی، ییٚمہِ ساتَن أسۍ مُشتقات عصر وٕچھان چھِ، تَتھ منٛز چھُ مانا اَمیُک پناہ گاہ، پناہ گاہ. تَتٮ۪تھ چھُ عصرُک مانا جایہِ نجات. بیٛاکھ مانا چھُ فریاد رَس، ییٚمہِ ساتہٕ تُہۍ کٲنٛسہِ فریاد چھُو دِوان سُہ چھُ تُہٕنٛز فریاد بوزان. بیٛاکھ مانا چھُ اوٚبُر، بادل. بیٛاکھ مانا چھُ زوردار بارِش، یعنی رحمت، اصل رحمت. بیٛاکھ مانا چھُ جوہر. بیٛاکھ مانا چھُ ظہر تہٕ غروٗبُک وقت. بیٛاکھ مانا چھُ زمان، یعنی پوٗرٕ زمان. اللہ تبارک و تعالیٰ کایناتُک قسم ہٮ۪تھ وَنان وَل عصر،
تفسیرات تہِ وٕچھ مےٚ واریاہ تفسیٖرات تہِ وٕچھ مےٚ واریاہ کم و بیش یِم زَن مُفسریٖن چھِ تِم یِم زَن تفسیٖر کَران چھِ تِم چھِ دَپان اَمیُک معنی ہسا چھُ وقتُک معنی اَکھ وقت ییٚمہِ ساتَن اَسہِ کٲنٛسہِ وَنان چھُ وَنُن چھُ آسان کہِ بہٕ اوسُس فَلٲنۍ وقتَس منٛز یَتھ وقتَس منٛز فَلٲنۍ اوس تَتھ چھِ عربی پٲٹھۍ وَنان اَنا آسَر تو کیٛاہ مےٚ آسہِ وَنُن مےٚ ہسا اوسُس تَتھ زَمانَس منٛز أسۍ چھِ آسان وٕنہِ یَلَے تَتھ زَمانَس منٛز ہسا اوسُس بہٕ روزان یَتھ زَمانَس منٛز مثلاً محمد حُسین چھُ بہٕ وَنہٕ اَنا آسَر تو محمد حُسین وۄنۍ عزیٖزو ییٚمہِ ساتہٕ أسۍ باقٕے تفسیٖرٕ کھولان چھِ اَتھ منٛز چھِ واریاہ مُفکِر واریاہ یِم زَن تفسیٖر نِگار چھِ یِمو تفسیٖر لیچھمٕژ چھِ تِمو چھُ ووٚنمُت کہِ یُس زَن یہِ اَثرُک معنی چھُ اَثرُک معنی چھُ فِشار اَثرُک معنی چھُ فِشار اگر أسۍ یِہوٚے معنی وٕچھو یَپٲرۍ ووٚنمو أسۍ چھِ زِندگی کِس زَمانَس منٛز کَران یَپٲرۍ چھُسو بہٕ وَنان کہِ فِشار اگر أسۍ یِمَن دۄن چیٖزَن مُطابقت کَران چھِ آیا اَسہِ چھُنہ پانَس تَران سیوٚد فِکرِ کہِ آیَتھ کیٛاہ چھِ یَژھان وَنُن آزُک زَمان وٕچھتو تُہۍ کانٛہہ تہِ شخص یُس زَن ییٚتٮ۪تھ بِہِتھ چھُ دِلَس پٮ۪ٹھ اَتھٕ تھٲیِتھ مےٚ ؤنِن سُہ چھُنہ کُنہِ نَتہٕ کُنہِ فِشارَس منٛز مُبتلا کُنہِ رٔنٛگۍ چھُنہ ہر کانٛہہ ییٚتٮ۪تھ مُبتلا چاہے مالہٕ رٔنٛگۍ آسہِ چاہے بَچو رٔنٛگۍ آسہِ چاہے کارٕ رٔنٛگۍ آسہِ اَکھ نوکری پیش پریشان آسان پانٛژھ کَر بَجَن بہٕ گژھٕ پَنُن گَرٕ بہٕ واتہٕ ہا پنٛنٮ۪ن اولادَن یہِ آیَت چھِ بَران بیان گَر وقتَس منٛز کہِ تُہۍ کَتھ خسارَس منٛز چھُ أسۍ کَتھ خسارَس منٛز چھِ اَسہِ کیٛاہ چھُ ییٚمیُک زَن اَسہِ نۄقصان چھُ گژھان عزیٖزانہِ گرامی یَتھ وقتہٕ حاضِرَس منٛز یِم زَن خرٲبی چھِ یِمَن خرٲبِیَن منٛز أسۍ مُبتلا چھِ یہِ چھُنہ بوٚڑ بارٕ کھسان آز ییٚمِس سۭتۍ تہِ کَتھ کَرو سُہ وَنہِ جِناب تِژھ چھِ پریشٲنی ڈِپرٛیشنَس چھُس بہٕ گوٚمُت مےٚ حظ چھُ ڈِپرٛیشَن اگر کٔشیٖرِ منٛز وٕچھِو 70% لُکھ آسَن تِم یِم زَن ڈِپرٛیشنُک دَوا آسَن کھٮ۪وان وَجہ کیٛاہ چھُ وَجہ کیٛاہ چھُ تِکیٛازِکہِ أسۍ چھِ دُنیٲوی چیٖزَن منٛز تیٖتیٛاہ مُبتلا اَسہِ چھُنہٕ ٹایمٕے پَروَردِگارَس خٲطرٕ یُس پَروَردِگار اَسہِ دِلَن منٛز سکوٗن پٲدٕ کَرِ اَسہِ چھُنہٕ ٹایم مول چھُ صُبحٲے نیران شامَس چھُ گَرٕ یِوان آز چھُ بیٛاکھ قٕصہ گوٚمُت ماجہِ تِم تہِ چھِ پرٛٮ۪فَر کَران زیادٕ نٮ۪برٕے روزُن تاکہِ بَچَن ہُنٛد کَل دود تُلَن نہٕ کینٛہہ آز چھُ سُہ زَمانہٕ آز چھِنہٕ وَنان لُکھ کہِ مےٚ کۭتیٛاہ فرزَنٛد یا مےٚ کۭتیٛاہ اولاد چھِ آز چھُ لُکھ نوٚو کَتھاہ ییٚمِس شروٗع مےٚ حظ چھِ زٕ ترٛےٚ اِشوٗ مےٚ حظ چھِ زٕ ترٛےٚ اِشوٗ اولاد چھُ بَنیومُت اِشوٗ یہِ چھَنہٕ اَصلٕچ کَتھ کینٛہہ یہِ چھَنہٕ اَصلٕچ کَتھ کینٛہہ أسۍ کوٚت وٲتۍ ییٚتھۍ وقتَس منٛز ییٚمے دیٖنہِ برحقَس پٮ۪ٹھ پَکَن وٲنۍ لُکھ آزٕ کوریکس بٲتلہٕ تہِ تِہِنٛدے گَرو منٛز نیران آزٕ سپازمو پرٛوکسِوان تہِ تِہِنٛدیو گَرو منٛز نیران آزٕ باقٕے منشیات تہِ تِہِنٛدیو گَرو منٛز نیران یہِ کیٛاہ مطلب چھُ یہِ کیٛاہ مطلب چھُ أسۍ ہر کُنہِ چیٖزَس بَڑٕ ایٖزِلی درگُزر کَران مگر یُس زَن یہِ جوان چھُ ییٚمِس پٮ۪ٹھ آزکِس وقتہٕ کِس اِمامَس نظر چھِ کہِ پگاہ آسہِ یہِ شخص تِتھ کٔنۍ برونٛہہ کَنۍ یِم یُتھ یہِ پگاہ میٛٲنِس دیٖنَس نُصرت کَرِ اِمامَس چھُ سٲلِم شخص ضوٚرَتھ
امامس چھ سالم بدن ضرورت الا امامس چھ ناقص بدن ضرورت کی عزیزو یچو لمحہ فکریا اس گرن مزو چھ کسا بربادی چھ ممکنس اس وچو اس کت کن چھ پنن رشتہ دارن سیتن پیش یوان سلے رحمی چھ مشومت دورچ لگتن کس کمائی زیادہ اگر وچو کان چھ پست دپا یہ گژھن پستر بہ چھس برون کن پکان حسرت چھ یہ اگر کان زبائی چھ اگر اکھ بوئی پست چھ آج چھ لک یوان سفر چھ دپان جناب یہ میون بوئے امس یہ کار نیر ملن وول کلس بہ دمائی روپیس پنژہ ساس بہ دپان چھ یہ سہ کار ضرورت نہ حض امس حض نیزو سہ کار بہ خدا سن اپوز سن ونان یا ممبرس پہ ون بہ زان اپوز یہ تہ باقی ماشاء اللہ گرن مز تہ پتہ گرن مز پتہ یس زن تہ حق چھو پن زوجہس پہ تھی کتن چھو تمس حق ادائی کر دوستن سی پھیرن چھو تہ گوار گچھان مگر گھر وت یس زن تہ لکھن کور چھو این مز تمس واتو سہ کھین تمک نتیجہ کیا نیران بہ ہک نم ممبر پہ بیان کرت کی بہ ہک نم ممبر پہ بیان کرت یہ زن پنس پانس حسینی ونان اس حسینی اس مطابقت اہل بیتس پہ پن گرن من پرورش کران یہ کس پرورش یہ کیا اس گوت یہ کیا اس گوت اگر بس ونان کہ سنس یت اثرس مز تہ خسار بہسا غلط ونان بہسا غلط ونان میانو عزیزو ات سنو تیچہ چھو نو تہ تعداد کی کہ تھی دپی ول سان پتہ اس یہ سہ شیرسن تاز کہ اگر عمارت گڈنتھی غلط کھچ یس زن نو یی سہ دپ یس زن پتمو کھولمت سی صحیح بہ گس بروہ برہ کھالان یت کن آز تہ وچمت آسو یہ کتاب لیکن پنس پانس تم درجات دن کہ انسان پریشان گسان کہ ام کوتا پورمت ام کوتا پورمت لکن پتہ یہ غلط آمت لیکن مگر سکوت اختیار کران یم سات یہ سکوت اختیار گئی یل تر جواب نیون سو بنے ہو چھت یم ساتن کا کتاب لکھنا آئے تت یور کنس تصحیح کرن آفٹر سم ٹائم بعد از مرور زمان وہ ور تری ور ساجی ور پنسا ور چھو سو بنان ٹیکسٹ دبان چھو لکھ یسا یسا چھو ریفرنشل بک یہ ہسا واریا امپورٹنٹ یس زن یت کتاب من یہ ہسا سوری صحیح لکھ میانو عزیزو اللہ تبارک و تعالیٰ ات سورس مز اس ایڈوانسس مز خبر دیوان کہ اے لکو تو چھو خسارس مز خسارس مز چھو اگر امہ خسار نش بچن چھو تیل کیا چھو کرو والعصر ان الانسان لفی خسر الا الذين خسار چھ تم پہ کیمو زن ایمان یمو زن ایمان بیس ونان یمو زن ایمان وعمل الصالحات یمو عمل صالح انجام دت یمو حق ساتھ دت یمو صبرس مز پناہ بوٹ عزیزان گرامی یہ سورہ اصل اگر تھی وچو تاز کہ اللہ تبارک و تعالیٰ یم سات کھانا کلام کران تہو کن سورس مز باسان کہ یہ ام اتی یوت کلام کورمت مگر یم سات تہ ریفرنس امچ ٹھان کہ خسار کیا تیل باقی آیت تہ آمس اس زن انسانس ونان خسار کیا سورہ نساء سورہ نساء تات من آیت ومن
ومن يتخذ الشيطان وليا من دون الله فقد خسر خسرانا مبينا. يمزن الله تبارك وتعالى سندي بدل شيطان ولينيو تمس ساميون خسران كبير. اگر راتچ مجلس تو یاد آسی یوزن تایم وقت تو شیطان اوس تپس نسل چنین قرآن چی سو کتاب یوزن قیامت تایم تو دیو گائیڈنس گائیڈنس میلو تو پرفیکٹ گائیڈنس تایم سات یم ساتن ایم سج تفسیر قرآن نات کا ناس کر دیسن يم ساتن آيتن هنس تفسير اسي ائمة اتحارو كرمت آسي يم ساتن تمو ونموت آسي پنن زندگي منز تا پنن نوابو ذریعه كي شيطان كشو تا حق كشو بشو باسان اگر اس تم کوئی دامر رٹو اس بچو ان خسار منز. قول رسول چھو قول رسول چھو فرمان يا علي يا علي من اتخذ وليا يا علي من اتخذ وليا غيرك فالشيطان وليه من دون الله. طبعا جس اي ولي اي علي اگر كايسي چانه ورای ولی مون منز تم کر شیطان انت صلوات بعد نه اته اللهم صل علی محمد و آل محمد بنام علی یاسین و آل عمران علی الصلاه و السلام بلند تر صلوات اللهم صل علی محمد وعجل فرجه. مفسرين فرمامان عصر يشو سو عصرج اطلاع توحي ديوان يم ساتن حضرت امام عصر والزمان خروج کر مفسرين بيوانان دپان ي عصر چو تم عصرج کات يات عصر اسمنز مولاي كائناتن ركواس منز اكي سيلس پنن ورجت اللهم صل على محمد وعلى محمد. رات كرم عرض مش پورا پتا بشس مانن والين بروخين كات کران بشس نتمن لکن بروخين كات کران كي يمزن غفلت اسمش كيا ونام دبان يجو تيم يا عصر القسم يم سات علي ولي الله وسي رسول الله وخليفته بلا فصل يم سات اللهم صل على محمد وعلى محمد يم سات انتمو ركوع اسمنز اكي سيلس بنن وجد باقي مفسرين اجماعا ونان قال الاسر الاسر ابي عبد الله حسين دباني شو الله تبارك وتعالى تمي وقتش قسم خوان يم ساتن حضرت امام حسين كربلاء كس ميدان اسمز نماز عصر عزیزانی گرامی راہ تی اوسس بہ تہ بروہ کنت راہ تی وون میں تہ فلسفہ کربلا سو اس زیادہ فلسفیکل تکیز کی وہ اوسس یسان تہ آشنا کرن کی امام حسین کچا یوزن ہمت اس کوتا دین بچاون بچاون خاطر یوزن تہ مظاہر کور
یُس زن وعدٕ انبیاءو اوس اللہ تبارک و تعالیٰ سۭتۍ کوٚرمُت یُس زن امام حسینن پوٗرٕ کوٚر کربلاہس منٛز سُہ ونیو تۄہہِ مےٚ بیٚیہِ اکہِ زاویے سۭتۍ مگر آز چھُس بہٕ تۄہہِ برونٛہہ کَنہِ بیٚیہِ وَنان اگر یہِ قسم چھُ تَمہِ وقتُک ییٚمہِ اِمام حُسین علیہ الصلوۃ والسلام 90,000 تلوار ییٚمِس پیاران ٲسۍ شہیٖد کَران 90,000 تلوار تہٕ حُسین کَنہ میٛانہِ عزیٖزو آزُک شب چھُ منصوٗب یِوان کَرنہٕ حضرتِ علی اصغرس سۭتۍ حضرتِ علی اصغر سُہ کم سِن سُہ حضرتِ امام حُسین سُنٛد رباب سُنٛد فرزن دوٚپمو حضرتِ علی اصغرس کیٛازِ چھِ دَپان بابُن حوایج دَپان ییٚمہِ ساتہٕ کربلاہس منٛز سٲری جمع ٲسۍ گٔمٕتۍ ییٚمہِ ساتہٕ دٔہِمُک شب اوس دَپان سارے ماجہِ آسہٕ پنٛنٮ۪ن شُرٮ۪ن سۭتۍ ؤسِیت کَران دَپان ٲسٕکھ اے پوٚترو پگاہ چھُ تۄہہِ سارنٕے پنٛنہِ زُوُک فِدیہِ دیُن تاکہِ پروردِگار سٕنٛز علم روزِ کھڑا پروردِگار سٕنٛز علم یُس زَن دیٖن چھُ پگاہ چھُو تۄہہِ سارنٕے قۄربٲنی دِنۍ اللہ تبارک و تعالیٰ سُنٛد دیٖن بچاونہٕ خٲطرٕ أتھۍ منٛز ٲس حضرتِ علی اصغر سٕنٛز موج رُباب پنٛنِس علی اصغرس سرِ مُبارکس پٮ۪ٹھ اَتھٕ ڈالان دَپان ٲسٕس علی اصغر بہٕ چھُسَتھ یژھان وٕچھُن پگاہ علی اصغر بہٕ چھُسَتھ یژھان وٕچھُن ییٚمہِ ساتَن سُہ بوٚڑ گژھکھ بہٕ چھُسَتھ یژھان ژٕ وٕچھُن دٔیِم عباس بہٕ چھُسَتھ یژھان وٕچھُن دٔیِم عباس عزیٖزانہِ گرامی ییٚمہِ ساتَن کربلہُک مٲدان سجو ییٚمہِ ساتَن صُبحٕچ بانٛگ پٔر حضرتِ علی اکبرن صوبنامے کربلاہس منٛز چھُ لیکھِتھ ییٚمہِ ساتَن امام حُسینس اکہِ اکہِ سٲری نیران گٔے ییٚمہِ ساتَن اونُ محمد شہیٖد آیہِ کرنہٕ ییٚمہِ ساتَن حضرتِ قٲسِم آو پامال کرنہٕ ییٚمہِ ساتَن حضرتِ علی اکبر سٕنٛدِس سیٖنس پٮ۪ٹھ گوٗرِ آیہِ دَوناونہٕ ییٚمہِ ساتَن حضرتِ عباس علمدار شہیٖد آو کرنہٕ ییٚمہِ ساتَن امام تنہان روٗد تٔمۍ دیُت صدا حل من ناصر ینصر حل من الداب یدوبنا دَپان ییٚمہِ ساتہٕ صدا دیُتُن چھا کانٛہہ ییٚتہِ یُس زَن میٲنِس نُصرتس یی آیا چھا کانٛہہ ییٚتہِ یُس زَن یِمن بیٖبن ہٕنٛدِس پردس بچایہِ دَپان یِہوے صدا گوٚو دَپان یِہوے صدا گوٚو حضرتِ علی اصغر یُس زَن منزلِس پٮ۪ٹھ اوس تٔمۍ دِژ منزلِس پٮ۪ٹھ وُپھ دٔرِتھ دَپان ییٚمہِ ساتَن تٔمۍ وُپھ دِژ دَپان بیٖوو کوٚر شور دَپان تَتہِ ووت شور کوٚہرام ووت دَپان حضرتِ اِمام حُسین آو دَوان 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 آو خٲمَس کُن دَپان حضرتِ زینب آیَس بٕتھِ دوٚپنَس اے بایی میٛانہِ وٕچھُتھ نا علی اصغر پیوٚو منزلہِ پٮ۪ٹھٕ ؤسِتھ دوٚپنَس بیٚنی یہِ نَے پیوٚو نہٕ منزلہِ پٮ۪ٹھ ؤسِتھ کیٚنٛہہ أمے دیُت میٛانہِ صدا جواب ییٚمہِ ساتہٕ مےٚ دوٚپ چھا کانٛہہ ییٚتہِ یُس زَن میٛانٮ۪ن یِمَن بیٖبَن ہُنٛد پردٕ رَچھِ رٲوی رِوایت کَران ییٚمہِ ساتَن اِمام حُسین حضرتِ علی اصغرس نِش ووت حضرتِ علی اصغر اوس اَکھ لۄکُٹ بَچہِ حضرتِ علی اصغر
اوس لاکٹ بچہ دپان امام حسینن اون اکھ کپر سہ ترون زمینس پیٹھ یم ساتن کپر ترون زمینس پیٹھ تھوون ات کپرس پیٹھ حضرت علی اصغر دپان وولن تتھے کین از علی اصغر یت کین اکس مردس کفن شوال تاریخ چھ ونان تت کین وولن سو کپر یت کین اکس میتس کپور چھ ونان کیا کری امام حسین امام حسین مقاتل لکھان امام حسین روٹ حضرت علی اصغر پنہ اباہتا دپان یم ساتن اباہتا روٹن تکیاز کی امام حسین اس پتہ ترے دو چورو دہو پہ چھ آب کہین یہ حضرت علی اصغر چھ یہ تشن امس وٹھ ہکمت دپان حضرت امام حسین درو حضرت علی اصغرس ہت خم مز نبر یم ساتن حضرت علی اصغر خم مز درو نبر حضرت علی اصغرس ست امام حسین دپان تت اس اک کور کھڑا پنہ ماج دپان سہ کور کس اس سس حضرت سکینہ حضرت سکینان اس رباب سن اتھ روٹمت یم ساتن وچھن امام حسین نبر نیران دپنس باب میان علی اصغر کوت چھ نیون دپان حضرت ربابن دپنس کوری ٹھچھے نے پتہ یہ چھ لاکٹ امس چھ تریش لوگمت بابا دراو امس تریش چانا امس دراو سہ تریش چانا مقاتل لکھان یم ساتن حضرت امام حسینن سہ پنہ اباہ تل تھو دپان یم ساتن میدان کارزار کس اکس تلس پیٹھ ووت دپان فوج اشکیان وونس دپنس اے حسین یہ چھکا آمت قرآن ہیت تریش خاطر دپنس امام حسینن بہ نا چھس نہ تریش منگنہ آمت تہ پانس خاطر کی بہ چھس صرف اک سوال تہ یسان پرسن اگر تہ مے ست عداوت چھ اگر تہ مے ست میانس شخصس ست عداوت چھ مے مان نہ یزید سن بیعت بے مان نہ بہ یزید سن بیعت مگر مے ونتو یہ شیر خار علی اصغر یہ تریش ہوت چھ امس دیو تریش دپان امام حسینن یم ساتن حضرت علی اصغر میچ پیٹھ ترو دپان حضرت علی اصغر دیت امام حسین سندس یتھ کتہ جواب دپان حضرت علی اصغرن دج پنن زبان پنن تمن وٹھن دپان یم ساتن فوج اشکیان یہ وچ کہ حضرت علی اصغر چھ سیکہ پیٹھ دپان عمر سعدن دیت سزا دپنس اے حرملا اختا کلام الحسین دپنس اے حرملا امام حسین کرام کر قتل حضرت علی اصغر چھن قتل کرتن دپان حرملان تل تیر تاریخ چھ لکھان حرملان تل تیر ترے لٹ تل حرملان تیر دپان یم ساتن گۄڈنیک تیر تلن تیر ترون واپس دپان عمر سعد چھس دپان حرملا ژے چھک ساری کھت بوڑ بار تیر انداز ژے کیازِ ترو تیر واپس دپنس سہ تمس آگ ونان دپنس آگ میانہ یم ساتن مے تیر تل مے وچھ اکھ زنان یوان دپان چھم یہ چھ تریش ہوت میون بچہ امس بخشت امس مت کر تہ کینہہ دپان دویمہ لٹہ یم ساتن تیر تلم تمہ ساتن وچھم حضرت فاطمہ زہرا سز اکھ شکل اکھ زنان یوان دپان چھس اے حرملا یہ میانس نیچو سن نیچو امس سیت مت کر تہ کینہہ اسہ سانہ گرامی دپان یم ساتن حرملان تریم تیر تل یم ساتن سہ تیر چلوون حضرت علی اصغرس کن دپان یم ساتن سہ تیر حضرت علی اکبر حضرت علی اصغرس لوگ دپان تیرن کور برابر تتھے کن یت کن اکھ انسان چھ کس منڈی شاکہ ست خش کران دپان اتی کل پیٹھ ووت ضرب بیس کنس تان عزیزانی گرامی کیا کری حسین یم ساتن امام حسینس اتھس منز حضرت علی اصغر شہید گو دپان امام حسین روٹ علی اصغر سند خون ہیچو لائن زمینس کن زمینن دپنس نہ حسین یور کن لیزن کی تکیاز کہ اگر چھ یہ خون زمینس منز لویت قیامتس تائن وبدن زمین کی دپان ہیچون آسمانس کن لائن دپان آسمانن دپنس اے حسین اگر چھ یور کن لویت تا روز قیامت کرن
آسمان زمینس سیراب کیا وۄنۍ کیاہ کرِ امام حسین دپان امام حسینن تُل تہٕ موٚتھُن یہِ خوٗن پنٛنِس رویس پٮ۪ٹھ دپان یُتھُے رویس پٮ۪ٹھ یہِ خوٗن وٕچھُن دپان پروردِگارس کُن صدا دوٚپمَس اللہ تقبل منا حاضل قربان دوٚپمَس اے پروردِگارا یۄس زن میٲنۍ یہِ قۄربٲنی چھِ میٲنِس فرزن سٕنٛز قۄربٲنی چھِ یہِ کر قبوٗل أسۍ ییٖزو مکاتلس منٛز لیکھان دپان ییٚمہِ ساتن حضرت امام حسینن حضرت علی اصغر سُنٛد لاش تُل حضرت علی اصغر سُنٛد لاشہِ تُل دپان درٛاو خٲمس کُن راویٖن رِوایت کران اسہِ وٕچھ امام حسین سَتھ قدم برونٛہہ پکان واپس یِوان سَتھ قدم ییٚمہِ ساتن یہِ سَتھ قدم برونٛہہ پکان صرف پران انا للہ و انا الیہ راجعون انا للہ و انا الیہ راجعون دپان ییٚمہِ ساتن امام حسینن سُہ بیٚیہِ اباہہِ منٛز اوٚن واتنووُن خٲمن نزدیٖک دپان حضرت سکیٖنہن دیُت صدا دوٚپنس بابہٕ میانہِ علی اصغرن چیٚیا تریش بابہٕ میانہِ أنکھن یہِ تریش چٲیِتھ دپان خٲمن منٛز ووٚتھ کوہرام خٲمن منٛز ووٚتھ کوہرام امام حسینن ژون لاشہِ حضرت علی اصغر سُنٛد یِمن ماجن کُس چھُس بہٕ صدا دِوان ییٚمہِ ساتن علی اصغر سُنٛد ذِکِر آسہِ نا گژھان تمہِ ساتہٕ نے ٲسۍزیو نہٕ تریش چٮ۪وان تریش نے ٲسۍزیو نہٕ چٮ۪وان نہ ٲسۍزیو پنٕنٮ۪ن بچن تریش دِوان یُتھ نہٕ پنٕنٮ۪ن بچن دِیو تریش سُہ علی اصغر مورُکھ تریش ہُنٛد مقاتلس منٛز لیکھِتھ دپان ییٚمہِ ساتن امام حسین لاشے علی اصغر ہیٚتھ خٲمس منٛز ژاو کوہرام ووٚتھ دپان امام حسینن دوٚپ جِنابِ زینب کوٗراہس دوٚپنس یہِ چھے رُباب ییٚتٮ۪تھ یہِ تھاوتن بیٚیِس خٲمس منٛز تِکیازِ کہِ أمِس برونٛہہ کَنۍ ہٮ۪کن نہٕ بہٕ أمۍ سُنٛد شیٖر خار دفن کٔرِتھ بہٕ ہٮ۪کن نہٕ أمۍ سُنٛد شیٖر خار أمِس برونٛہہ کَنۍ دفن کٔرِتھ کینٛہہ دپان امام حسینن کیاہ کوٚر دپان خٲمس پتہٕ کَنٮ۪تھ درٛاو تتہِ وٕچھِن میٚژ تتہِ وٕچھِن میٚژ تلوار کٔڑٕن تہٕ بنٲوٕن علی اصغرس خٲطرٕ قبر بنٲوٕن علی اصغرس خٲطرٕ قبر میانیو عزیٖزو پان واتنٲیِو کربلا پان واتنٲیِو کربلا ییٚمہِ ساتن امام حسین شہید گوٚو ییٚمہِ ساتن امام حسین شہید گوٚو خٲمن نار گوٚنڈُکھ ییٚمہِ ساتن کٔہمیُک صُبح پھلیو دپان یزیٖدی فوجن أنۍ تمام تِمو جسدو پٮ۪ٹھٕ سر قلم کٔرِتھ یِم زن تِمو شہیٖد ٲسۍ کٔرمٕتۍ ییٚمہِ ساتن تِمو نیزن پٮ۪ٹھ تِم سرہایے شہدا کھٲلۍ دپان أکۍ لٲیٖنن دوٚپ دوٚپُن یِمے چھِ اکستے اسے یاد چھُ اسہِ کٔرۍ رات دُسَتتھ قتل کیاہ کوٚر عمر سعدن دیُت حُکُم دوٚپُن یہِ دُسَتووُم سر أنِو کٔرِتھ مےٚ چھُ یہِ دُسَتووُم سر ضوٚرتھ تِکیازِ کہِ راتھ چھِ اَسہِ دُسَتَتھ تن مٲرمٕتۍ دَپان گُرۍ سوار درٛاے یِم درٛایہِ نیز ہٮ۪تھ یِم درٛایہِ نیز ہٮ۪تھ دَپان یِم ییٚتٮ۪تھ ییٚتٮ۪تھ یِمو دُسَتَتھ تن شہیٖد ٲسۍ کٔرمٕتۍ دَپان ہر کُنہِ جایہِ درٛاے یِم ٲسۍ نیزو سۭتۍ وٕچھان اَسہِ ما یی سر اَتھِ اَسہِ ما یی سر اَتھِ اکھ لٲیِن ووت دوٚپنَس تُہۍ کیازِ چھُو ییٚتٮ۪تھ سر ژھانڈان مےٚ وٕچھ راتھ حُسین أکِس شُرِس ہٮ۪تھ خٲمَس پَتہٕ کَنۍ دَفن کران دوٚپنَس گٔژھِو خٲمَس پَتہٕ کَنۍ دَپان ییٚمہِ ساتہٕ یِم لٲیِنو منٛز اکھ لٲیِن ووت ییٚمہِ ساتہٕ تِمو خٲمَس پَتہٕ کَنٮ۪تھ نیزٕ ہیٚتۍ سیٚکہِ منٛز ترٛاوٕنۍ دَپان اکھ نیزٕ ییٚمہِ ساتہٕ ترٛووُکھ دَپان تورٕ کھوٚت پوٗرٕ جِسم علی اصغر سُنٛد میانہِ انا للہ و انا الیہ راجعون فیعلمون الذین ظلموا ای منقلبون موی گو اوسس دکھ لد باب رت مچان
فرمانس سلامت کیا کوفس پر پون یاد امام حسین پتر دود یوت نبا امرا كورن كربلاي كي مسافرن ان سات هو مسافر قوم جناب حسين عليه السلام اد پا نای دوخ الله دې يما جناب حسین علیہ السلام کیا کرنا زمینی کربلا اسمد اجس اجس پوتر مولس کربلا دل کراون ایم حسین ناو تن ایس ہت قابل سلامن كور شمشير خنين لقير دتن بوانتا زوين بانتش من تنعيس كابوية
راس راس حسين علیہ الصلوۃ والسلام ام سات اللہ چار گومت رز مول صاحب رزقہ ایدی استاد من بیا زوی مرشن کس پر شی امام حسین علیہ السلام کران اد پان دای امام حسین کان کیا کران پان دای لول گوبر بسم الله